بسم اللہ الرحمن الرحیم۔ ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تٲریٖخ 1/4/2021، جمٲعتِ ژوٗرِم، مضموٗن کٲشُر، موضوع سون ٹاٹھے بچو کٲم، کٲم، کٲم۔ یِتھ پٲٹھۍ أسۍ کٲم چھِ کران، پرٛٮ۪تھ اکھ چھُ أکِس بیٚکِس بکار یِوان، تہٕ اَمی اکار بکار سۭتۍ گژھِ سون ماحول روزان ڈنٛجہِ۔ کٲم، اشرف چھُ کمپیوٗٹرس پٮ۪ٹھ لیکھُن ہیٚچھان، عادل چھُ بٲیِس فون کران، ڈرایور چھُ گٲڑۍ چلاوان، مٔمی چھِ کِچنَس منٛز بَتہٕ رَنان، گَس چھِ بازر سودا اَنان۔ تو اشرف یُس یہِ چھِ کمپیوٗٹرس پٮ۪ٹھ لیکھُن ہیٚچھان، عادل چھُ فون کران بٲیِس، ڈرایور چھُ گٲڑۍ چلاوان، چھےٚ نا؟ تہٕ دٔسِل یِم چھِ، یہِ چھِ کیٛاہ کران ٹاٹھے بچو؟ دیٖدی چھِ کۄکرَن پھل ترٛاوان، ڈیڈی چھِ باغس سَگ دِوان۔ سٲری چھِ کٲم کران، أکۍ سٕنٛز کامہِ ہٕنٛدۍ فٲیدٕ چھِ بیٚیَن لوٗکَن تہِ واتان۔ اگر کٲنٛسہِ ہٕنٛز کامہِ سۭتۍ بیٚیَن لوٗکَن فٲیدٕ واتہِ نہٕ، سارنٕے باپتھ گژھِ زِندٕ روزُن مُشکِل۔ اَوَے چھِ أسۍ سٲری لُکھ پننہِ باپتھ تہٕ بیٚیَن ہٕنٛدِ باپتھ کٲم کران۔ تہٕ ٹاٹھے بچو، یُس یہِ أسۍ کٲم چھِ کران أکِس بیٚکِس خٲطرٕ، اَمہِ سۭتۍ کیٛاہ سون ماحولُک توازُن یُس سُہ چھُ ٹاٹھے بچو روزان برقرار۔ گرٛیٖسۍ یِم چھِ چاروٲے رچھان چھِ، یُس واریاہ کماوان۔ تِم چھِنہٕ تہٕ سٲرسٕے صرف پننہِ باپتھ کران۔ چھان تہٕ دٔسِل چھِنہٕ پانسٕے یوت باپتھ لَر بناوان۔ ڈاکٹر چھِنہٕ پننِسٕے یوت علاج کران۔ تہٕ دٔسِل یُس چھُ، یہِ چھِ کٲم کران، چھان تہِ چھِ کٲم کران، پانسٕے یوت نہٕ کینٛہہ، یِم چھِ باقین تہِ علاج کران۔ کھۄربان بناون وٲلۍ چھِنہٕ پننی یوت باپتھ کھۄربان بناوان۔ گوٚو، موج چھےٚ یُس کھۄربان چھِ بناوان، یہِ چھِنہٕ پانسٕے بناوان کینٛہہ، باقین لوٗکن، ییٚمہِ سۭتۍ سون ماحولُک توازُن روزان ٹاٹھے بچو ٹھیٖک۔ نار ژھٮ۪وراوَن وٲلۍ تہِ چھِنہٕ سارنٕے ہٕنٛدِ باپتھ کٲم کران۔ تہٕ پُلسہٕ وٲلۍ تہِ۔ یِتھ پٲٹھۍ چھِ سارنٕے اِنسانَن ہٕنٛز ضروٗر ژۄپٲرۍ سَپدان۔ سماج چھِ ڈَنٛجہِ روزان، کٲم کَرنَس گژھِ نہٕ واے بَرُن۔ تہٕ ٹاٹھیو بَچو، یِم کٲم کَرنہٕ سۭتۍ کیٛاہ سا چھُ سون سماج یُس یہِ چھِ ڈَنٛجہِ روزان۔ گوٚو اَسہِ پَزِ نہٕ اَتھ منٛز تنٛگ یُن کینٛہہ۔ یہِ اوس سون أزیُک موضوٗع کٲم۔ تہٕ پَنُن تھٲیزیو خیال تہٕ باقٕے وَسَلام۔